کاترسوٗ کۄلگام علاقس منٛز۔ تہٕ ناظرین کرام، مےٚ سمجھ بہتر کہِ تۄہہِ ہاوو لایِو زیارت جناب محمد مقبول بٹ صٲب رحمتہ اللہ علیہ سٕنٛز۔ چلو پٔکِو۔ تہٕ دوستو، وٕنکیٚس چھِ أسۍ موٗجوٗد روضہ شریٖفَس پٮ۪ٹھ۔ تُہۍ چھِو وٕچھان وٕنکیٚس۔ دوستو، وٕنکیٚس چھِ أسۍ موٗجوٗد روضہ شریٖفَس پٮ۪ٹھ، جناب محمد مقبول بٹ صٲب رحمتہ اللہ علیہ سٕنٛدِس روضہ شریٖفَس پٮ۪ٹھ۔ تہٕ ناظرین کرام، اُمید چھم تۄہہِ سارنٕے دوستن، تُہۍ ٲسِو ویٖڈیو یہِ اَصٕل پٲٹھۍ وٕچھان۔ تہٕ ناظرین کرام، یِم چھِ زن، یُس زن مکان، یعنی کہِ دولت خانہٕ اوس جناب محمد مقبول بٹ صٲب رحمتہ اللہ علیہ سُنٛد۔ تو ناظرین کرام، یِم زَن تُہۍ وٕچھان چھِو، یِم زَن جنابن ہٕنٛدۍ طٲلب ٲسۍ، تِم چھِ وٕنکیٚس ییٚتٮ۪ن تشریٖف فرماوان۔ واریاہن دوستن ہُنٛد رِکویسٹ تہِ ٲس کہِ اَسہِ ہٲیتو زیارت شریٖف۔ چھُ یہِ نیٚبرِم ماحول تُہۍ وٕچھان۔ یِمو منٛز چھِ اَسہِ وٕنکیٚس زرکہِ برک ہلال صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ یہِ پَہر دِنہٕ خٲطرٕ۔ روشنی کا سفر، یِم زَن ڈار ایوب چھِ چلاوان، یِہُنٛد تہِ سٮ۪ٹھاہ شُکریہ۔ اللہ تعالیٰ کٔرِنۍ تُہٕنٛز ہر کانٛہہ نیک خواہِشات پوٗرٕ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد۔ تہٕ ناظرین کرام، یِتھ کٔنۍ زَن تُہۍ وٕچھان چھِو، نعت خوٲنی چھِ چلان وٕنکیٚس ییٚتٮ۪ن روضہ شریٖفَس پٮ۪ٹھ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آله وأصحاب سيدنا محمد وبارك. يا نبي سلام عليك، يا رسول سلام عليك، يا نبي سلام عليك، يا رسول سلام، يا حبيب سلام عليك، صلوات الله عليك، يا حبيب سلام عليك، صلوات الله عليك، يا نبي سلام عليك، يا رسول سلام. پٮ۪ٹھ کوٚرنکھ ژٕ پیدا، عالم کٔرِتھکھ ژٕ شیدا۔ نوٗرٕ پٮ۪ٹھ کوٚرنکھ ژٕ پیدا، عالم کٔرِتھکھ ژٕ شیدا۔ پانہٕ چھُے عاشق ژےٚ مولا، صلی اللہ علیہ۔ میانہِ نبیا، پانہٕ چھُے ژےٚ عاشق مولا، صلی اللہ علیہ۔ یا نبی سلام علیک، یا رسول سلام، یا حبیب سلام علیک، یا حبیب۔ ژٕے چھُکھ رۄب سُنٛد محبوٗب، چانہِ سۭتۍ عالمن شوٗب۔ ژٕے چھُکھ رۄب سُنٛد محبوٗب، چانہِ سۭتۍ عالمن شوٗب۔ رحمت چٲنی چھکھ خوٗب، صلوات اللہ علیہ۔ رحمت چھِ چٲنی کیٛاہ خوٗب، صلوات اللہ علیک۔ یا نبی سلام علیک، یا رسول سلام، یا حبیب سلام علیک، صلوات اللہ۔ یِکھ نا ژٕ اَکہِ لَٹہِ سونُے، ژَلہِ ہم مےٚ زوٗنہِ برٛونٛہہ۔ یِکھ نا اَکہِ لَٹہِ سونُے، ژَلہِ ہم مےٚ زوٗنہِ برٛونٛہہ۔ یِژھ بہٕ وَندٕ ہے ژےٚ قبیٖل کرٛونُے، صلوات اللہ علیک۔ میانہِ نبیا، بہٕ وَندٕ ہے ژےٚ قبیٖل کرٛونُے، صلوات۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ اسہِ تھوو ذاتن مِنت سوزُن رسول رحمت۔ اسہِ تھوو ذاتن مِنت سوزُن رسول رحمت۔ یِژھ کۄس چھِ اسہِ یِژھ نعمت، صلوات اللہ علیک۔ یا نبی سلام علیک، یا حبیب سلام علیک، یا حبیب سلام علیک، صلوات اللہ۔ بہٕ لگہٕ ہے رویہِ نازنیٖنس، بہٕ لگہٕ ہے بیٚکِنسٕے، بہٕ لگہٕ ہے رویہِ نازنیٖنس، بہٕ لگہٕ ہے بیٚکِنسٕے، بہٕ لگہٕ ہے اسلامِ دیٖنس، صلوات اللہ علیک۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک۔ سُے چھُکھ محبوبِ یزدان ژےٚ پٮ۪ٹھ سوزُن قرآن۔ سُے چھُکھ محبوبِ سبحان ژےٚ پٮ۪ٹھ سوزُن قرآن۔ زُو جان کرے بہٕ قربان، صلوات اللہ علیک۔ زُو جان کرے بہٕ قربان، صلوات اللہ علیک۔ یا ربی سلام علیک، صلوات اللہ علیک۔ سٲیِل سیاہِ بر تل مُشکِل کر سٲنۍ از حل۔ سٲیِل سیاہِ بر تل مُشکِل سٲنۍ کر حل۔ سُے چھُ ختم المرسل، صلوات اللہ علیک۔ سُے حظ چھُ ختم المرسل، صلوات اللہ علیک۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات۔ رشید صادق، رشید صادق سایل نعتن کُن چھُے سُہ مایل۔ رشید صادق سایل نعتن کُن چھُے سُہ مایل۔ اَمہِ کھۄتہٕ کیٛاہ کَرٕ حٲصِل، صلوات اللہ علیک۔ یا نبی سلام علیک، یا رسول سلام، یا حبیب سلام علیک، صلوات۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ اَتھس کر از تھپھ غلامن یا محمد، لگے شیرین کلامن یا محمد۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ صلی اللہ علیک یا رسول اللہ وسلم علیک حبیب اللہ۔ یمے پادن یمے لیکھِتھ ایجابت، درودن تہٕ سلامن یا محمد۔ صلی اللہ علیک یا رسول اللہ وسلم یا حبیب اللہ۔ عرش تل زاگہِ روٗزِتھ انتظارس، کرم کرم کر از خاص و عاماً یا محمد۔ صلى الله عليك يا رسول الله. وسلم عليك روضۂ راتِ راتس انتظار، ژٕ یِکھ نا از سونُے شامن یا محمد۔ صلى الله عليك يا رسول الله وسلم عليك۔ اگر نَے خاک رویس اکھ سالس، بہٕ دِمہٕ نا تیٚلہِ چاکھ جامن یا محمد۔ صلى الله عليك يا رسول الله وسلم عليك يا۔ ژےٚ کٔرنَے عرشن نَے میٖٹھۍ پایہِ ناز، بیٚیہِ مسجدِ حرامن یا محمد۔ صلى الله عليك يا رسول الله وسلم۔ تِمن دِژ ذاتِ پاکن کامیابی، یِمو روٚٹُے چونُے دامن یا محمد۔ صلى الله عليك يا رسول الله وسلم عليك۔ رشید صادقس گژھکھ سُے روزِ آسوٗد، پرے نعت صبح و شامن یا محمد۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله. یا حیاتاً نبی حیات چھو، اُمتس باعث نجات چھو نا۔ صلى الله عليك يا رسول۔ اَسہِ مۄکلو اَتہِ۔ بیگ چھُنہ تُہُنٛدُے؟ اَسہِ مۄکلو اَتہِ، اَتھ ؤنِو، اَتھ کیٛاہ چھُو کَرُن، اَتھ کیٛاہ چھُو کَرُن۔ یِمن نیرنیو پَتہٕ، تَمہِ موٗجوٗب ووٚن مےٚ، ییٚتہِ بِہِو وۄنۍ۔ اَدٕ ٹھیٖک، تُہۍ ؤنِو تہٕ۔ پیاران چھِ رحمتس چٲنی ہر امیدوار یا رسول اللہ۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب۔ ساتہٕ ساتَے حض ٲسۍ دِوان فریاد، شان بڑِ خانہٕ سانہِ کٔرِو از آباد۔ صلى الله عليك يا رسول الله وسلم عليك۔ مےٚ تہِ، بہٕ تہِ چھَس۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب۔ وصلى الله على سيدنا محمد وعلى آله وصحبه. اللهم صل على محمد وعلى آل محمد كما صليت. على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ بارے الٰہی خداے صٲبُن یہِ قیام کر قبوٗل۔ یا اللہ سٲنِس منٛگنس کر اجابت۔ یا اللہ سون درود و سلام منٛگُن کر قبوٗل۔ دعا منٛگُن کر قبوٗل۔ طریقہ ذکر اذکار منٛگُن کر قبوٗل۔ بارے الٰہی خداے وسیلہٕ ییٚتہِ یِم ژےٚ قبوٗل کوٚرُتھ، سٲنۍ حاضری تھاو قبوٗل۔ بارے الٰہی خداے دربارِ مصطفیٰ صلی اللہ علیہ وسلم وسیلہٕ، یا اللہ ان کے وقت وسیلہٕ، یا اللہ سانٮ۪ن حالن پٮ۪ٹھ کر رحم، یا اللہ سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ بارے الٰہی خداے یہِ سائل کائنات، خداے مرحوم رب کائنات، اَسہِ سٲنِس ادبس منٛز اگر کانٛہہ غلطی آسہِ، یا اللہ سُہ کٔرۍ زِ معاف، یا اللہ یِہِنٛدۍ درجہٕ کٔرۍ زِ بُلند، یا اللہ یِہِنٛدۍ درجہٕ کٔرۍ زِ بُلند، یا اللہ یِہِنٛدۍ درجہٕ کٔرۍ زِ بُلند، یا اللہ یِہِنٛدۍ روٗح تھٲیزِ اَسہِ پٮ۪ٹھ رٲضۍ، یا اللہ یِہِنٛدۍ روٗح تھٲیزِ اَسہِ پٮ۪ٹھ رٲضۍ، یا اللہ یِہِنٛدۍ پاک روٗح تھٲیزِ اَسہِ پٮ۪ٹھ رٲضۍ، یا اللہ یِمن کٔرۍ زِ اعلیٰ علیینس منٛز جاے، یا اللہ اعلیٰ علیینس منٛز جاے، یا اللہ اعلیٰ علیینس منٛز جاے۔ اللهم اغفر لنا وارحمنا وتب علينا إنك أنت التواب الرحيم۔ بحرمة الله أكبر، الله أكبر، الله أكبر، الله أكبر۔ تہٕ ناظرین کرام، یِتھ کٔنۍ تۄہہِ وٕچھوٕ کہِ ییٚتہِ گٔے نعت خوٲنی تہِ گٔے، درود و اذکار تہِ گٔے ییٚتہِ یَتھ روضہ شریٖفَس پٮ۪ٹھ، تہٕ اَمہِ علاوٕ گٔے کینٛہہ دُعا تہِ سانہِ خٲطرٕ، یَتھ اُمتَس خٲطرٕ، پوٗرٕ کٔشیٖرِ خٲطرٕ۔ یِم دوس اَسہِ بیٚیہِ اَکہِ وِلہِ، یِم دوس اَسہِ نٔے جُڑان چھِ، تِمن چھُس بیٚیہِ اَکہِ لَٹہِ وَنان جِناب، یِم چھِ سٲنۍ حضرت فقیٖرِ قلندر جناب محمد مقبول بٹ صٲب رحمتہ اللہ علیہ، یِم زَن کاترِس کۄلگامہِ تشریٖف فرماوان چھِ، یِمو زَن پردٕ فرموو 5 اکتوبر 5 بجے 10 مِنٹ۔ تہٕ یِہُنٛد اوس آز رسمِ چارٕ مناونہٕ یِوان، تہٕ تَمیُک ویٖڈیو تہِ واتہِ جلدی اِنشاءاللہ۔ تہٕ بیٚیہِ کَرو أسۍ اَمہِ علاوٕ تہِ اَتھ پٮ۪ٹھ کٲم واریاہ کینٛہہ۔ تہٕ اِنشاءاللہ حالاتِ زندگی جناب فقیٖرن، جنابن ہٕنٛز حالاتِ زندگی تہِ اَنو أسۍ تۄہہِ برونٛٹھ کَنہِ۔ تہٕ مزیٖد جُڑنہٕ خٲطرٕ پَتہٕ ووٚن دوٚپُس، ؤلی چھُ کیٛاہ تام، یہِ چھُ دود نا۔ دود ؤلی، کیٛازِ تَتہِ چھُ گژھان۔ مےٚ ووٚنُس، کہِ وۄنۍ ساحل۔ سُہ چھُ مےٚ ییٚتہِ تھوٚومُت۔ یہِ چھُ چلان۔ کالٹی چھِ تھوڑا کم۔ چھُ نیٹ۔ لایٹ ما چھُ؟ یہِ چھُنہ۔ یہِ ترٛاو تہٕ مےٚ یہِ سامان سۭتۍ۔ یہِ مگر اوٚڑُے تٔمِس یُتُے۔ یِم دوس اَسہِ سۭتۍ نٔوۍ جُڑن وٲلۍ چھِ، تِمن چھُس یہِ وَنان زِ جناب، چھِ سٲنۍ فقیٖر قلندر سٕنٛز، جناب محمد مقبوٗل بٹ صٲب رحمتہ اللہ علیہ سٕنٛز زیارت شریٖف، یِم زَن کۄلگامہِ کاترُس چھِ تشریٖف فرماوان، روضہ شریٖف۔ تہٕ ییٚتہِ کٮ۪ن لُکن ہُنٛد چھِ یہِ بہرحال واریاہ کوٗشِش، یِمو زَن کم وقتس منٛز ییٖژہن تعمیٖر کھڑا نیوٗ کٔرِتھ۔ اللہ تعالیٰ کٔرِنۍ یِہِنٛدِ وساطت تمام اُمتس گۄنہن مغفرت۔ مےٚ چھِ اُمید کہِ وٕچھن وٲلۍ دوس کَرن سٲری کومٮ۪نٛٹَن منٛز آمیٖن، تہٕ بہٕ کَرٕ کینٛہہ دُعا۔ اللہ تعالیٰ کٔرِنۍ تمام اُمتَس گۄنہَن مغفرت، اَسہِ پَکنٲیِن پَزِ وَتہِ پٮ۪ٹھ تمام اُمتَس، یَتھ کشمیٖرَس ہٲیِن اَمنُک بہار اِنشاءاللہ۔ یا بارِ اللہ خۄداے، یِم تہِ بٮ۪مار گرن منٛز، تِمن کر شفاعت۔ یِم تہِ دٲدۍ لد، تِمن کر شفاعت۔ ییٚمِس فقیٖر قلندر سٕنٛدۍ پاسہٕ۔ أنٛدرِمٮ۪ن مرضن کرُکھ أنٛدری شفاعت، نیٚبرِمٮ۪ن مرضن کرُکھ نیٚبری شفاعت۔ بیٚیہِ تہِ یِم تہِ دوس، یِم تہِ عقیٖدت وٲلۍ، یِم تہِ کشمیٖرٕکۍ لُکھ، یِہُنٛد دِل بیتاب چھُ کُنہِ نیک خواہِشات موٗجوٗب، یا اللہ خۄدایا، تِمن کر سُہ خواہِشات مُکمل۔ مےٚ چھُ اُمید کہِ تُہۍ وٕچھن وٲلۍ سٲری دوس کَرن کومٮ۪نٛٹَن منٛز آمیٖن۔ ناظرین کرام، تۄہہِ سارنٕے دوستن چھُس وَنان، یِم ٲسۍ تِم فقیٖر یِمو زَن کہِ 43 ؤرین پَنُن سورُے نفس، نفسی خواہِشات ترٛٲوِتھ أکِس حقیٖقت چہِ وَتہِ کُن سرخم کٔرِتھ پَنُن مِشن کمپلیٖٹ کوٚر تہٕ پانَس سۭتۍ سۭتۍ تمام یِم تہِ عقیٖدت وٲلۍ، یِم تہِ أمِس نِش گژھن وٲلۍ ٲسۍ، تِہُنٛد سفر تہِ مُکمل کران۔ یا اللہ خۄدایا، سانٮ۪ن دِلن ہاو أمۍ سُنٛد دیٖدارُک بہار۔ اَسہِ بناو زِندٕ دِل، اَسہِ بناو صاحبِ دِل۔ أمِس فقیٖر سٕنٛدِ پاسہٕ دِ اَسہِ رٕژ کامہِ، نیک کامہِ کرنُک توفیٖق۔ تہٕ دوستو، یۄس تُہنٛز ویٖڈیو کالٹی، سۄ چھَنہٕ ٹھیٖک یِوان کینٛہہ، تاکہِ ییٚتہِ چھِ لایٹ کَم، تَمہِ موٗجوٗب چھُس بہٕ تُہُنٛد معذرت خواہ۔ آمیٖن، آمیٖن۔ تہٕ دوستو، یِم چھِ سٲنۍ فقیٖر قلندر جناب محمد مقبوٗل بٹ صٲب رحمتہ اللہ علیہ، یِمن زن مُرشِدِ کٲمِل اوس جناب علی محمد گِلکار صٲب رحمتہ اللہ علیہ۔ تہٕ جلدی واتہِ تۄہہِ یَتھ چینلہِ پٮ۪ٹھ اکھ نوٚو ویٖڈیو، یَتھ منٛز زَن کہِ پوٗرٕ حالاتِ زندگی آسہِ جناب محمد مقبوٗل بٹ صٲبٕنۍ، یِمو کَتہِ پٮ۪ٹھ چھُ پَنُن سفر سٹارٹ کوٚرمُت اولس پٮ۪ٹھ۔ تہٕ یِمو دوستو نہٕ یہِ چینل چھِ سبسکرایب کٔرمٕژ، تہٕ مزیٖد انفارمیشن خٲطرٕ کٔرِو یہِ چینل سبسکرایب، تاکہِ یِنہٕ وٲلۍ یِم تہِ أسۍ اپڈیٹ کھالو، تِم واتن تۄہہِ تام گۄڈٕ۔ یِم تہِ دوس یژھان چھِ یہِ لایِو گژھِ کنٹِنیو روزُن، تِم لیکھن کمنٹ۔ یِمو کیٛاہ دیُت؟ کمنٹ کیٛاہ آیہِ؟ اَتھ کٔژ گٔے؟ یورٕ کٔژ گٔے؟ امان ڈار صٲب چھُ وَنان، أسۍ چھِ یَژھان، یِتھَے کٲٹھۍ کٔرِو باقٕے دوس تہِ کمنٹ، یِم یَژھان چھِ کہِ أسۍ گژھو لایِو کنٹِنیو تھاوُن۔ یِم تہِ اَمہِ علاوٕ دوس لایِو چھُ کَنٹِنیوٗ یَژھان تھاوُن، تِم کَرن کوٚمٮ۪نٛٹ۔ ژےٚ کیٛاہ اوسُتھ تٔمِس تھاوُن؟ وۄنۍ پھِر ہُتھ کَتھ دِتھ۔ اُمیش بھائی۔ ناظریٖن کرام، یِم یِم دوس سٲنۍ یہِ لایِو کنٹِنیوٗ چھِ یَژھان کَرُن، تِم کَرن کومٮ۪نٛٹ مہربٲنی کٔرِتھ۔ میون بب زِندہ باد، فقیٖرٕے اوس، فقیٖرٕے روزِ باقٕے۔ تہٕ ناظرین کرام، مےٚ چھِ اُمید کہِ تُہۍ یہِ لایِو وٕچھِتھ آسہِ تُہُنٛد دِل شاد گوٚمُت۔ تہٕ أتھۍ سۭتۍ سۭتۍ یَژھو أسۍ یہِ لایِو اینڈ کَرُن۔ یُس تہِ کانٛہہ دوس یَژھان چھُ یہِ لایِو گوٚژھ کنٹِنیوٗ روزُن، سُہ کَرِ کمنٹ۔ اِنشاءاللہ پگاہ، اِنشاءاللہ یِمو أسۍ أزکہِ پٮ۪ٹھ ڈیلی لایِو، تاکہِ تۄہہِ دوستن آسو ڈیلی أسۍ زیارت کرناوان۔ یِم تہِ دوس دوٗرِ پٮ۪ٹھ تہِ چھِ، یور ہیٚکن نہٕ وٲتِتھ، تِمن خٲطرٕ کرناوو أسۍ اِنشاءاللہ زیارت یِم لایِو تھرٛوٗ۔ یِم تہِ سٲنۍ عقیٖدت وٲلۍ دوس چھِ، تِمن کٔرۍزیو یہِ لایِو شِیر، تاکہِ تِمن نِش تہِ واتہِ یہِ، تِہُنٛد دِل تہِ گژھِ شاد سانہِ سۭتۍ۔ چھُس جاوید احمد ڈار ییٚتٮ۪ن کمنٹ کران، اللہ تعالیٰ کٔرِن تُہنٛدِ دِلٕکۍ نیک خواہشات قبوٗل أمِس فقیٖر سٕنٛدِ پاسہٕ۔ یہِ فقیٖر روٗزنو رٲضۍ۔ آز دُہُک یُس ویٖڈیو آسہِ، سُہ کھسہِ جلدی، اِنشاءاللہ گژھِ سُہ تہِ اپلوڈ۔ تَتھ منٛز زوٗن اَسہِ کینٛژَن مہمانَن ہٕنٛز کینٛہہ کَتھٕ تہِ اَنہِ اَسہِ تَتھ منٛز، تہٕ کینٛہہ وِجوَلٕز تہِ گٔے اَسہِ کَوَر تَتھ منٛز۔ اِنشاءاللہ سُہ کھسہِ ویٖڈیو۔ یِمو دوستو تہِ چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِمَن واتہِ سُہ حالانکہِ جلدی ویٖڈیو۔ منظوٗر احمد رٲتھٕر، اِنشاءاللہ سُہ تہِ کھسہِ اِنشاءاللہ ویٖڈیو۔ تَتھ منٛز چھِ أسۍ کینٛژَن مہمانَن ہٕنٛز کینٛہہ کَتھٕ تہِ اَنہِ مَژ تَتھ منٛز، تہٕ کینٛہہ وِجوَلٕز تہِ زیارت شریٖفچہِ۔ تہٕ اِنشاءاللہ سُہ کَرو أسۍ جلدی اپلوڈ۔ جاوید احمد ڈار، اللہ تعالیٰ کٔرِنو غمن رخصت۔ منظوٗر احمد رٲتھٕر، اِنشاء اللہ سُہ تہِ کَرو أسۍ جلدی اپلوڈ۔ یہِ چھُ ML کِس تُلہِ سۭتۍ ترٛاوو 2 2 گرٛام۔ وَن ژٕ جلدی۔ بیٚیہِ۔ اگر وٕنہِ تہِ کانٛہہ دوست چھُ یَژھان یہِ لایِو کَنٹِنیوٗ تھاوُن، سُہ کَرِ کمٮ۪نٛٹ۔ اللہ تعالیٰ کٔرِن سارنٕے تُہنٛدٮ۪ن گۄنہَن تہٕ میٛانٮ۪ن گۄنہَن مغفرت۔ یِم تہِ پٔتِم گۄناہ، تِمن کٔرِن مغفرت تہٕ ہر حال تھٲیِن پنٛنٮ۪ن نیکَن خواہِشَن پٮ۪ٹھ مُکمل تہٕ ایٖمان تھٲیِن سون مُکمل۔ تہٕ سٲنۍ یِم تہِ دِلٕچ نیک خواہِشات چھِ، تِم کٔرِن پوٗرٕ۔ دِیِو اَسہِ سۭتۍ اِجازت۔ السلام علیکم۔ تہٕ مزیٖد خٲطرٕ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ سٲنۍ چینل کٔرۍزیو سبسکرایب، تاکہِ یِنہٕ وٲلۍ ویٖڈیو واتن تۄہہِ تام گۄڈٕ۔ أسۍ یِمو یَتھ پٮ۪ٹھ لایِو کَنٹِنیوٗ اِنشاء اللہ۔ تۄہہِ دوستَن کَرناوو أسۍ زِیارت تہِ اِنشاء اللہ۔ تہٕ دِیِو اَسہِ أتھۍ سۭتۍ اِجازت۔ السلام علیکم۔